या माया मधुकैटभप्रमदिनी, या महिषमौलिनी, या धूम्रकिरणचन्द्रमहन्तमदिनी, या रक्तबीजाशिनी शक्ति शुम्भनिशुम्भदैत्यदलनी, या सिद्धलक्ष्मी परा सा देवी नवकुण्ठमोतिसहिता मां पातु माहेश्वरी। آز چھُ وارٕ کارٕ پگاہ پٮ۪ٹھٕ نَوَن دۄہَن ہُنٛد نوراترا پرو پرارمبھ گژھان۔ ویسے تہِ چھُ سپتشتی منٛز لیٖکھِتھ، یِم یہِ ہردٕچ نوراترا، یَتھ شرد نوراترا وَنان چھِ، یہِ چھِ ترٛیٚیو نوراترا منٛز۔ نوراترا چھِ ترٛیٚیہِ قٕسمٕچ آسان، مگر مین چھِ زٕ، ژِترٕچ تہٕ بیٚیہِ ہردٕچ۔ ہردٕچ چھِ زیادٕ اُتم یِوان ماننہٕ۔ یہِ چھُ سپتشتی پھلشرُتی منٛز لیٖکھِتھ۔ آز کرو أسۍ کشمیٖر کہِ شاخت وِمرشس پٮ۪ٹھ کتھ۔ یُس سٲنِس یتھ بھارت دیشس منٛز کٔشیٖرِ اکھ پدوی، اکھ مقام، اکھ پراپت سپدیومُت چھُ، سُہ چھُنہٕ دُنیاہس منٛز کُنہِ جایہِ، کُنہِ ستھانس۔ کٔشیٖرِ چھِ ونان ستی دیش۔ ستی گٔے پاروتی، جگدمبا۔ یہِ چھُ جگدمبایہِ پنُن دیش۔ امہِ کتھِ ہٕنٛز باوتھ چھِ اسہِ نیٖلمت پُرانس منٛز میلان۔ ییٚمہِ وِزِ مہابھارتُک یُدھ سماپت گوٚو، پتہٕ یِم یِم راجہِ راجو بغٲر ٲسۍ روٗدۍمٕتۍ، بھگوان کرشن تہٕ پانڈو آیہِ تتہِ تتہِ راجن ہٕنٛز ستھاپنا کرنہٕ خٲطرٕ۔ یِم پرٛٲنۍ سٹرکچرز پھُٹمٕتۍ ٲسۍ تہٕ نٔوۍ راج ٲسۍ بناوٕنۍ، تِہُنٛد راج تِلک کرنہٕ خٲطرٕ آیہِ۔ مگر سارنٕے جاین گٔے نہٕ بھگوان کرشن پانہٕ۔ یُتھُے کٔشیٖرِ ہٕنٛز کتھ ؤژھ تہٕ اور گٔے تِم پانہٕ۔ اتیُک راج اوس برونٛٹھٕے، مہابھارتہٕ یۄدٕ برونٛٹھٕے، أکِس لۄکٹِس جنگس منٛز بلرامس سۭتۍ یۄد کران کران موٗدمُت۔ اتہِ ٲس تٔمۍ سٕنٛز زنانہٕ، ییٚمِس یشومتی ناو اوس۔ اتہِ ووٚتھ سوال، وۄنۍ کُس بناوون راز؟ کیازِ یشومتی اوس گربس منٛز بچہِ۔ شری کرشنن ووٚنُکھ، ییٚتہِ چھُنہٕ سونٛچُن، ییٚتہِ ہسا ہٮ۪کون زنانہٕ، یۄس یشومتی سٕنٛز وِدوا چھِ، ییٚتہِ ہسا ہٮ۪کون سۄے بنٲوِتھ۔ پنڈتو تُل شور، یۄس وِدوا چھِ، سۄ کِتھ سا پٲٹھۍ رٹہِ یہِ اکھ پرمہٕ پد؟ شری کرشنن ووٚننکھ، یہِ ہسا چھُ ستی ہُنٛد دیش، ییٚتہِ چھُ زنانہِ سٮ۪ٹھاہ مۄل، سۄ سدوا ٲسۍتن یا ادروایز ٲسۍتن، وِدوا ٲسۍتن یا کینٛہہ ٲسۍتن۔ یہِ چھُ اَسہِ اَتھ منٛز میلان، نیٖلمت پُرانس منٛز چھُ اَمیُک پوٗرٕ پٲٹھۍ اَمیُک بخان آمُت کرنہٕ۔ ویسے چھِ اکھ کتھ، یُس پگہٕکۍ پٮ۪ٹھ یہِ پرو نوراترن ہُنٛد پرارمبھ گژھِ، اَمیُک اکھ بڑٕ مہتوپوٗرن کڑی چھِ مہیشاسُر ودھ۔ وننہٕ چھُ یِوان، یُس ہسا چکریشور چھُ، أتھۍ چکریشورس پٮ۪ٹھ ہسا کوٚر أمِس مہیشاسُر مردنی، یۄس ہسا اشٹا دش بھُجا بھگوتی چھِ، تٔمۍ ہسا کوٚر شوٗلہٕ سۭتۍ أتی مہیشاسُر سُنٛد ودھ أتھۍ جایہِ۔ توے چھِ یۄس یہِ شارکا بھگوتی چھِ، یہِ چھِ اشٹا دش بھُجی۔ یہِ چھِ دُرگایہِ ہُنٛد پرِپوٗرن روٗپ۔ ॐ बीजे सप्तवीर्योज्ज्वलाकृतरसो या सप्त सप्तद्युतिः सप्तऋषिप्रणताग्रपङ्कजयुगा या सप्तलोका हृता काश्मीरे प्रवरेष्वमध्यनगरे प्रद्युम्नपीठे स्थिता। ستھِتا دیوی سپتکسم یُتا بھگوتی شرٛشارِکا پاتُ نہَ۔ یہِ گوٚو شارِکا بھگوتی، أمِس اشٹادش بھُجی ہُنٛد دھیان۔ یہِ چھِ پرٛورٕ پیٖٹھ، اَتھ چھِ وَنان پرٛورٕ پیٖٹھ گوٚو شبر پیٖٹھ۔ شبر پیٖٹھ گوٚو، یہِ چھُ اَکھ اینرجی سینٹر، یُس یہِ سون چکریشوری، چکریشوری کیٛازِ چھِ أمِس وَنان؟ اَتٮ۪تھ چھُ سویمبھوٗ چکر، یُس سرٛشٹی ہُنٛد چکر چھُ، ییٚتہِ پٮ۪ٹھ سرٛشٹی ہُنٛد نِرمان گوٚو۔ مہیشاسُر ودٕ پتہٕ گوٚو سرٛشٹی ہُنٛد نِرمان۔ اَمہِ نِرمانٕچ ادھِشداتری یۄس چھِ چکریشوری، سۄے تَوَتھ چھِ وَنان، تَتھ چھِ کٲشِر پٲٹھۍ أسۍ وَنان ژٔکریٖشور۔ یہِ چھِ مِڈلَس پٮ۪ٹھ کاشمیٖرے پرٛوریشُ، یُس ہسا کشمیٖر پرٛور پیٖٹھ چھُ، یُس ہسا اینرجی ہُنٛد اکھ پُنج چھُ۔ اَمہِ کِس، یہِ ہسا چھِ کشمیٖر کِس سینٹرس منٛز بِہِتھ۔ کاشمیٖرے پرٛوریشُ مدھیہ نگرے۔ اَوَے چھُ أتھۍ چکریشور، اَتھ شرٛ ینترسٕے پٮ۪ٹھ چھُ ناو سرینگرس شرٛ نگر۔ گوٚو یَتھ نگرٕ کِس مدھیَس منٛز شرٛ چکر چھُ، چکریشوری پانہٕ دیُت، ستھاپت کوٚرمُت سویمبھوٗ، تَتھ نگرس چھِ شرٛ نگر وَنان۔ اَتہِ پٮ۪ٹھَے چھُ سرٛشٹی ہُنٛد نِرمان گوٚمُت۔ أتی چھُ دٔبِتھ، ییٚمہِ وِزِ ہٲری ترٛوو أتھۍ پٔرِسرس منٛز جلودبھوَس پٮ۪ٹھٕ کنہِ پھوٚل، یَتھ تَل سُہ دٔبِتھ چھُ۔ یہِ تہِ چھُ اکھ۔ بھوٲنی سہستر نامس منٛز چھُ کشمیٖرس سٲرسٕے اکھ بھگؤتی ہُنٛد روٗپ آمُت دِنہٕ، ییٚمِس وَنان چھِ کاشمیٖرا، کاشمیٖرا دیوی۔ کٔشیٖر چھُ ستی پردھان دیش۔ أسۍ چھِ آز کٔشیٖرِ ہٕنٛدِس شاکت وِمرشس پٮ۪ٹھ کتھ کران۔ تہِ زن گوٚو، کیٛاہ گوٚو؟ اَتہِ چھُ ژلان لۄکٹٮ۪ن کیو بُڈٮ۪ن، یُتھُے کُنہِ قٕسمٕچ کانٛہہ عٲجزی چھِ آسان، تکلیٖف چھُ آسان، اَتہِ چھُ ژلان نیٖرِتھ مٲج ٲے۔ کٲنٛسہِ 100 ؤرِس بُڈس تہِ لٔگۍتن، تٔمِس تہِ چھُ ژلان یہِ، وٲے میٛٲنۍ مٲج ٲے۔ اَتہِ چھُ وَژھِ وٲنٛجہِ ژھانٛڈان مٲج، کیٛازِ اَتہِ چھُ پتہ، یہِ چھُ ستی پردھان دیش، یہِ چھُ ماتر پردھان دیش، یہِ چھُ بھگؤتی پردھان دیش، یہِ چھُ مٲج پردھان دیش۔ اَمی کِنۍ چھِ وَنان مٲج کٔشیٖر۔ یہِ چھُ، اچھا، اَتہِ چھِ سٮ۪ٹھاہ، یۄس مےٚ برونٛٹھ تہِ ووٚن، اَتہِ چھِ سٮ۪ٹھاہ مدر کلٹ، یَتھ وَنان چھِ مدر گاڈِس کلٹ۔ یِہوٚے چھُ، یہِ چھُ، اَتہِ چھُ شاکتٕچ زبردست۔ یہِ زَن گوٚو، یُس شایو چھُ، ییٚمیُک اُتبو اَتہِ گوٚو ترکہٕ درشنُک، تَمیُک دوٚیمُے پد یُس چھُ، 36 تتو منٛز یُس دوٚیُم تت چھُ، سُہ چھُ شکتی تت۔ مطلب، شِو چھی چھِ، مگر شکتی ہُنٛد کیٛاہ مُقام چھُ؟ وِشواتمِکام تد اُتیٖرنم ہردیم پرمیشتو پرادِ شکتی روٗپیٖنہ سُفرنتِم سموِدم نما۔ یُس پراپرویشکا ہُنٛد سروپرتھم شلوک ہیمندر جی یَن ووٚنمُت چھُ، تٔمۍ چھُ ووٚنمُت، أمۍ سٕے شکتی کوٚرمُت گۄڈٕنِکِس شلوکس منٛز نمسکار۔ پر آدِ شکتی روٗپیٖنہ۔ یۄس ہسا پراے، پراے گٔے تِم شکتی یتھ منٛز سارے شکتی سماہِت چھِ آسان۔ تہٕ تَمہِ پتہٕ یِم اَسہِ بوزنہٕ یِوان چھِ تِم، تہٕ یِم تَمہِ پتہٕ اُتیٖرنہٕ شکتی چھِ آسان۔ کیٛازِ سٲرسٕے وِشوَس منٛز چھُ اَسی پرور پیٖٹھ، یَتھ چکریشور وَنان چھِ۔ یِہوٚے کارن گوٚو کہِ ییٚمہِ وِزِ شام آیہِ شری لنکایہِ منٛز، یۄس تموگُنی ورتی ہٕنٛز بھگؤتی ٲس، یۄس ادھِشداتری ٲس، اِشٹ دیوی ٲس راونس، ییٚلہِ تٔمِس پٮ۪ٹھ سۄ رُشٹ گٔے، تٔمِس اوس ستوگُنس منٛز واپس یُن۔ سۄ آیہِ تورٕ ژٔلِتھ، آیہِ أتھۍ پننِس دیشس منٛز، یتھ أسۍ تُلمُل ونان چھِ۔ اُدِت دِواکر سہس رُچیٖم ترٛینترٛام پدماسنو پرگتام اُرگوپدیٖم کھڑگام بُجاڑِ کلشِ امرت پاتر ہستام راگی وجامی وِکست ورنار بِندم۔ یہِ آیہِ پننِس بھوٗتیشورس نِش، یُس بھگؤتی، تُلمُلچہِ بھگؤتی چھُنا، سۭتۍ بھوٗتیشور سٕنٛز موٗرتی، بھگوان شنکر سٕنٛز موٗرتی۔ یہِ آیہِ اوٚتُے۔ أمِس چھِ ژور نرِ، أکِس منٛز چھُس پمپوش، أکِس منٛز چھُس کھڑک، أکِس منٛز چھُس امرت، أکِس منٛز چھُس وِش۔ یہِ چھِ پمپوشس پٮ۪ٹھ بِہِتھ۔ أمِس چھِ ترٛےٚ نیتٕر، أمِس چھُ سۄرپھ نٲلۍ۔ أمِس سۭتۍ آیہِ ناگ تہِ، أمِس چھُ واسُکی تہِ نہٕ۔ یہِ آیہِ پننِس دیشس منٛز، مگر آیہِ وۄنۍ تمو گُنن پٮ۪ٹھ ستو گُنس کُن۔ توے چھِ یہِ ستو گُنی دیوی۔ یہِ چھُ تمو گُن سۭتۍ تنگ آمٕژ، ستو گُنس پراپت سپدیمٕژ۔ سٲرسٕے دُنیاہس منٛز وٕچھِو تُہۍ، ییٚتہِ چھِ آسان کُلہٕ دیوتا، مگر کٔشیٖرِ منٛز چھِ یشٹ بھگؤتی، یشٹ دیوی۔ لگ بگ سورُے سون سماج یُس چھُ، یہِ چھُ دۄن سیکٹن منٛز بانٛٹِتھ۔ یا چھِ اَسہِ یشٹ دیوی زالا بھگؤتی، یا چھِ اَسہِ یشٹ دیوی رٲگنیا بھگؤتی۔ یِم رٲگنیا بھگؤتی کُنتھ چھِ، تِم چھِ یِمن 9 دۄہن، یِم پگہٕکۍ پٮ۪ٹھ شروٗع گژھن، تِم چھِ 9 دۄہن چھِ تِم روزان ویشنو۔ مگر تَمہِ مطلب گوٚو نہٕ یِم زالا بھگؤتی کُن چھِ، تِم چھِ 9 دۄہن کھٮ۪وان، تِمن تہِ چھِ یِمن دۄہن پٮ۪ٹھ آستا، تِم چھِ پٲنٛژم، شیٚیِم، ستم تہٕ ٲٹھم یِمن دۄہن ویشنو روزان۔ گوٚو أسۍ ٲسۍ کٔشیٖرِ منٛز یِمن 9 دۄہن آدر کران، مانان۔ اَسہِ چھِ پرمپرا، یُس اَسہِ لوگاکش مہامُنیٖشور سُنٛد کرم کانڈ پُنرجیٖوِت کوٚر۔ بھگوان، بہٕ کیٛازِ چھُس أمِس بھگوان بنان؟ بھگوان کیشو بھٹ شاستری یِم رٲنۍ وادِکۍ ٲسۍ، تِمو کوٚر تیوٗت، اگر نہٕ تِمو یوگدان آسہِ ہے دیُتمُت، اَسہِ آسہِ ہے لوگاکش کِہیٖنۍ، یُس اَسہِ کرم کانڈُک گرٛہ سوٗتر چھُ، یہِ آسہِ ہے نہٕ اَسہِ۔ یہِ کوٚڑ نوٚن کیشو بھٹ شاسترین۔ أمۍ کیشو بھٹ شاسترین چھُ ووٚنمُت، دُرگا پوٗزایہِ مُتعلق چھُ أمۍ پوٗرٕ بخان کوٚرمُت، کِتھ سا پٲٹھۍ دُرگا پوٗزا کَرٕنۍ۔ اَسہِ ٲسۍ سٮ۪ٹھاہ تھٔدۍ سنسکرتٕکۍ وِدوان، یِمن پرمانند دھرندھ ٲسۍ وَنان، یِم تِم ٲسۍ اکاؤنٹنٹ جنرل کٔشیٖرِ۔ تِم ٲسۍ سٮ۪ٹھٕے شرٛدھایہِ سان کران یہِ نوراترایہِ ہُنٛد پرو۔ اَسہِ ٲسۍ نتیانند شاستری، تِم تہِ ٲسۍ سٮ۪ٹھٕے شرٛدھایہِ سان کران پرو۔ اَسہِ ٲسۍ جوتشی پریم ناتھ جی، تِم تہِ ٲسۍ چنڈی مہایگیہ کران۔ چوٗنٛکہِ اَسہِ چھِ اَمہِ علاوٕ تہِ بیٚیہِ گرٛنتھ۔ اَسہِ چھُ صاحب کولُن دیوی نام وِلاس، اَسہِ چھِ پنچستوی، اَسہِ چھُ بھوٲنی نام سہستر، اَسہِ چھِ بیٚیہِ تہِ پدھتی، اَسہِ چھُ پنٕنۍ ہونہٕ پدھتی۔ أسۍ ٲسۍ اَمہِ منٛزٕ کینٛہہ سِلیکٹِو، تہِ چھَنہٕ کَتھ کہِ اَسہِ چھَنہٕ یہِ اَڈاپٹ کٔرمٕژ چنڈی، سپتشتی چھِ اَسہِ اَڈاپٹ کٔرمٕژ۔ یُس مےٚ وُنۍ شلوک پوٚر، سُہ تہِ چھُ اَمہِ منٛزٕے۔ سرو سوروٗپے سرویشے، سُہ تہِ چھُ اَمہِ منٛزٕے۔ روگان اشیشان اپم سُتان، سُہ تہِ چھُ اَمہِ منٛزٕے۔ دیہے سوبھاگیم آروگیم، سُہ تہِ چھُ اَمہِ منٛزٕے۔ شرناگتی ناتھ پریتران پراینا، سُہ تہِ چھُ اَمہِ منٛزٕے۔ سروا بادھا پرشمنا تریلوکیس اکھلیشوری، سُہ تہِ چھُ اَمہِ منٛزٕے۔ اَسہِ چھِ سپتشتی ہُنٛد ورن کوٚرمُت۔ ییٚلہِ کہِ یِتھ پٲٹھۍ باقٕے شیش بھارتس منٛز مناوان چھِ، تِتھ پٲٹھۍ چھِنہٕ أسۍ مناوان، مگر اَتھ گرٛنتھس، اَتھ پوٗزایہِ چھِ أسۍ تہِ آدر کران۔ یہِ گوٚو اکھ کتھ۔ دوٚیِم، کیازِ أسۍ کِتھ پٲٹھۍ روزو اچھوتا اَمہِ نِش؟ أسۍ چھِ شاردا ہٕنٛدۍ وۄپاسک، أسۍ چھِ بالا ہٕنٛدۍ وۄپاسک، أسۍ چھِ زالا ہٕنٛدۍ وۄپاسک، أسۍ چھِ رٲگنیا ہٕنٛدۍ وۄپاسک۔ ییٚتہِ چھِ کن کنس منٛز برگ شِکھا ہٕنٛدۍ وۄپاسک، اُما ہٕنٛدۍ وۄپاسک۔ ییٚتہِ چھِ کن کنس منٛز، محلہٕ محلہٕ تہٕ گامہٕ گامہٕ بھگؤتی ہٕنٛدۍ انسٹیوشنز، بھگؤتی ہٕنٛدۍ شور پیٖٹھ، لۄکٕٹۍ بٔڑۍ شور پیٖٹھ۔ اس لیے ییٚتہِ چھِ شاختٕے، کشمیٖر شاخت وِمرشس منٛز چھِ سٮ۪ٹھٕے شاختٕکۍ گرٛنتھ۔ ساروی کھۄتہٕ مۄلوُن گرٛنتھ چھُ اَسہِ پنچستوی، یۄس أسۍ گرٕ گرٕ پران چھِ۔ اس لیے مےٚ ووٚن، أسۍ ٲسۍ یہِ پرو، یِم زالا بھگؤتی کُن ٲسۍ، تِم ٲسۍ یہِ ژۄن پانٛژن دۄہن کران نِرمِش، یِم رٲگنیا بھگؤتی کُن چھِ، تِم ٲسۍ 9 دۄہن روزان ویشنو، مگر ٲس آستا اَتھ پٮ۪ٹھ۔ وۄنۍ یُس یہِ پگاہ یہِ دۄہ کرُن چھُ، کیازِ وۄنۍ چھِ أسۍ تَتھ أکِس دیشَس منٛز آمٕتۍ، ییٚتہِ اَمیُک زیادٕ پرٛچلن چھُ۔ مگر اَسہِ پَزِ اَمیُک وِچار تھاوُن کہِ یِم اَسہِ اَتھ منٛز وٕزٕر چھِ پانَس نِش، اَسہِ چھُ ساروی کھۄتہٕ بوٚڑ وٕزٕر بھوٲنی سہستر نام۔ یِمن 9 دۄہن پَزِ اَسہِ بھوٲنی سہستر نامُک نِتہِ پاٹھ کَرُن۔ اگر فاقہٕ تھاوان یِم چھِ، تِمن ہٕنٛدِ خٲطرٕ چھُ انِوارِ، یِم نہٕ فاقہٕ تھاوان، تِمن ہٕنٛدِ خٲطرٕ تہِ چھُ یہِ پھلدایک۔ اگر یٔنٛدرٕ یی، تہٕ بھوٲنی سہستر نام آسہِ۔ بیٚیہِ یِم یِم 9 دۄہ چھِ، یِم چھِ سادھنایہِ خٲطرٕ بڑٕ اُتم یِوان ماننہٕ۔ وِشیش کر راتری سادھنا، شامٕکۍ وقتس منٛز گژھِ یہِ سادھنا کرٕنۍ۔ اکھ منتر روٚٹ، سُہ تَمہِ منترٕچ کٔر کم از کم اکھ مال صُبحن، اکھ مال شامن۔ اگر نہٕ صُبحن ہٮ۪کو کٔرِتھ، مگر شامن گژھِ ضروٗری دُپہٕ تہٕ رٕتن دیٖپ زٲلِتھ اکھ مال کرٕنۍ۔ وٕنکیٚنس چھِ مہامٲری، أسۍ ہٮ۪کو دۄیو منترو منٛز اکھ منتر چُنِتھ۔ اَمہِ کُے سپتشتی ہُنٛد، اوم جینتی منگلا کالی بھدرکالی کپالِنی دُرگا کھما شِوا داتری سواہا سدا نمستُتے۔ یا دیہے سوبھاگیم آروگیم دیہی مے پرمم سُکھم روٗپم دیہے جیم دیہے یشو دیہے دِشو جُہی۔ یہِ منترہن کٔر، اگر یوٗتاہ سمے آسہِ، تیٖژٕ مالہٕ کرو، مگر کم از کم تھاوو کہِ شامن ہسا چھِ اکھ مال کرٕنۍ، یندرٲکھی ہٕنٛز اکھ پاٹھن چھِ کرٕنۍ، بھوٲنی سہستر نامُک اکھ پاٹھ چھُ کرُن۔ وۄنۍ اگر نہٕ ہٮ۪کو کٔرِتھ، بھوٲنی سہستر نام پرنس تہِ چھُ تیُتُے پھل، یوٗتاہ بوزنس چھُ۔ یندرٲکھی ہُنٛد پرنس تہِ چھُ تیُتُے پھل، یوٗتاہ بوزنس چھُ۔ بوٗزِتھ تہِ ہٮ۪کو۔ بیٚیہِ یِم وۄنۍ سپتشتی ہُنٛد نٮ۪تہِ پاٹھ کران چھِ، تِہُنٛد کرٛم یُس سانہِ تنتر انسار چھُ، سُہ چھُ گۄڈٕنٮ۪تھ گژھِ کرُن دیوی ہُنٛد کوَژ، پتہٕ گژھِ کرُن کیٖلک، پتہٕ گژھِ پرُن کُنجکا، پتہٕ گژھِ پرُن ارگلا۔ یِم ژور چیٖز گژھن ضروٗری کرٕنۍ۔ گۄڈٕنٮ۪تھ گوٚو کوَژ، پتہٕ گوٚو کیٖلک، پتہٕ گوٚو کُنجکا، پتہٕ گوٚو ارگلا۔ تَمہِ پتہٕ گژھِ پرُن، گۄڈٕنِکہِ دۄہ گژھِ پرُن گۄڈٕنیُک تہٕ 23ہِم۔ دوٚیمہِ دۄہ گژھِ پرُن دوٚیِم تہٕ 12ہِم۔ ترٛیٚیِمہِ دۄہ گژھِ پرُن ترٛیٚیِم تہٕ 11ہِم۔ ژوٗرمہِ دۄہ گژھِ پرُن ژوٗرِم تہٕ 10ہِم۔ پوٗنٛژمہِ دۄہ گژھِ پرُن پوٗنٛژِم تہٕ نٔیِم۔ شیٚیِمہِ دۄہ گژھِ پرُن شیٚیِم تہٕ ٲٹھِم۔ پتہٕ گژھِ سٔتِمہِ دۄہ گژھِ سٔتِم پرٕنۍ تہٕ ٲٹھِم دۄہ تہِ گژھِ سٔتِمٕے پرٕنۍ۔ یہِ چھِ یِوان دۄیہِ لٹہِ پرنہٕ۔ نَوَم دۄہ اگر ٲٹھم تہٕ نَوَم آسہِ یکجاہ یِوان، تیٚلہِ گژھِ بھوٲنی سہستر نامُک پاٹھ تہِ کرُن تَمہِ دۄہ بیٚیہِ دۄیہِ لٹہِ، صُبحن تہِ تہٕ شامن تہِ۔ چوٗنٛکہِ ییٚمہِ لٹہِ یۄس چھِ، یہِ چھِ راتری پوٗزا، ییٚمہِ وِزِ اَتھ منٛز چھُ آسان وٕچھُن سایم کال، سایم کالس منٛز کَمہِ دۄہ چھِ نَوَم۔ تہٕ ییٚمہِ لٹہِ یہِ چھِ، ییٚمہِ لٹہِ چھِ ٲٹھم ہٕنٛدِس سایم کالس منٛزٕے نَوَم تہِ۔ نَوَم ہٕنٛدِس سایم کالس منٛز چھِ 10ہم۔ اس لیے یۄس نَوَم ہٕنٛز پوٗزا اَسہِ کرٕنۍ ٲس، بھوٲنی سہستر نام اوس پرُن، سُہ چھُ اَسہِ پرُن ٲٹھم دۄہٕے، کیازِ ٲٹھم دۄہٕے چھُ ٲٹھم تہِ تہٕ نَوَم تہِ۔ بے شک یِم کنکہٕ پوٗزا آسن کران، تِم کرن صُبحنس نَوَم دۄہ کنکہٕ پوٗزا تہٕ تٔتھۍ سۭتۍ گژھِ سماپن اَتھ ورتس۔ یہِ ٲس اکھ وِنمر وِنتی مےٚ تۄہہِ خٲطرٕ۔ مےٚ چھِ وۄمید، کُنہِ کُنہِ جایہِ آسہِ پھوٗٹ درٛامٕژ۔ اگر نہٕ پھوٗٹ آسہِ درٛامٕژ، برونٛٹھ کُن کرو نَوٮ۪ن ویٖڈیوَن منٛز سۄ پھوٗٹ کرنٕچ ضوٚرَتھ۔ نمسکار۔ دیہے سوبھاگیم آروگیم دیہی مے پرمم سُکھم روٗپم دیہے جیم دیہے یشو دیہے دِشو جُہی۔